سورُے ساوُتھ کشمیٖرُک مارکیٹ پریشان گژھُن، سۄ دِمہٕ بہٕ یَتھ ریٹ۔ اِمپورٹِڈ چھُ 900 رۄپیہِ کٕنُکھ مارکیٹس، ٹھیٖک چھا؟ 900 رۄپیہِ کٕنُکھ مارکیٹس۔ وٕچھِو حظ، یُس تہِ یہِ ویٖڈیو ساروی کھۄتہٕ زیادٕ شِیر کرِ، پیج کرِ فالو، پانٛژن نفرن آسن یِم رولیکس واچ پانٛژھ بالکل میانہِ طرفہٕ فری، بیٚیہِ آسن زٕ ڈرون کیمرا بالکل فری۔ مگر ویٖڈیو چھُ کرُن 20 کھۄتہٕ زیادٕ شِیر، پیج کرُن خاص کر فالو۔ وٕچھِو حظ، مارکیٹس کٕنُکھ 900، ٹھیٖک چھا؟ 900 کٕنُکھ، 800 کٕنُکھ مارکیٹس۔ برانڈ کٔرِو چیک، اِمپورٹِڈ چھا 100%، ٹھیٖک چھا؟ وٕچھِو حظ أنٛدٕرۍ کپُر وٕچھِو، کپُر کیٛاہ چھُ لٲگِتھ، پریمیم کالٹی منٛز چھِ آیٹم، ٹھیٖک چھا؟ أسۍ دِمو یَتھ ریٹ خٲلی تہٕ خٲلی میانٮ۪ن فالوورسن خٲطرٕ 350 رۄپیہِ پگہٕچ سیلہِ منٛز۔ وٕچھِو حظ، 50 رۄپیہِ روزِ خٲلی، ٹھیٖک چھا؟ 800، 900 رۄپیہِ کٕنُکھ مارکیٹس، 350 رۄپیہِ روزِ۔ مگر ییٚمۍ تہِ یہِ ویٖڈیو ساروی کھۄتہٕ زیادٕ آسہِ شِیر کوٚرمُت، پیج آسن تھوٚمُت فالو کٔرِتھ، تٔمِس آسہِ میانہِ طرفہٕ پانٛژھ واچ بالکل فری۔ وٕچھِو حظ، اِمپورٹِڈ روزِ 100%، خٲلی روزِ 350 رۄپیہِ، ٹھیٖک چھا؟ وٕچھِو حظ، یہِ تہِ روزِ خٲلی 350 رۄپیہِ۔ شِیر روزِ کنٹِنیو ییٖژ تام۔ ڈار برینڈڈ، محمد پورہ، ڈسٹرکٹ کۄلگام۔ وٕچھِو حظ، یِمو تہِ سون ویٖڈیو شِیر آسہِ تھوٚمُت کٔرِتھ، پیج آسٮ۪کھ فالو کوٚرمُت، ٹھیٖک چھا؟ تِمن آسن بالکل گفٹ میانہِ طرفہٕ فری زینٕنۍ۔ وٕچھِو حظ، لگے خٲلی آسہِ 350 رۄپیہِ یہِ تہِ۔ وٕچھِو حظ، اِمپورٹِڈ روزِ ہر کانٛہہ ٹراوزر اَسہِ نِش، خٲلی روزِ۔